اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، یُس اَسہِ سبق نمبر 11، ییٚمیُک عنوان کلہن چھُ، یُس اَسہِ پوٚر، اَتھ چھُ اَمیُک سوال نمبر 2 پٮ۪ٹھ تۄہہِ کِتابہِ منٛز۔ اَتھ چھِ پانٛژھ پارٹ، ییٚمہِ کٮ۪ن ترٛٮ۪ن پارٹن اَسہِ آز جواب لیوٗکھ اور مےٚ تھوٚو یہِ لیکھِتھ، تُہۍ تہِ لیکھِو کاپین پٮ۪ٹھ، پتہٕ کٔرِو یاد تہِ۔ پارٹ 1 چھُ سوال نمبر 2، چمپک کُس اوس؟ چمپک کُس اوس؟ اَتھ چھُ جواب، چمپک اوس کلہن پنڈتس مول، یعنی یُس کلہن اوس مشہوٗر تواریٖخ دان کشمیٖرُک، أمۍ سُنٛدُے مول اوس، تٔمِس اوس ناو چمپک۔ پارٹ دوٚیِم سوال چھُ، راج ترنگی کٔمۍ چھےٚ لیٖچھمٕژ؟ یُس راج ترنگی کِتاب چھِ، دُنیاہَس منٛز تہِ یِوان ماننہٕ، کٔشیٖرِ ہٕنٛز تواریٖخ تہِ چھِ، اِنڈیاہٕچ تواریٖخَس منٛز تہِ چھِ کینٛہہ کینٛہہ اَمِکۍ حِصہٕ اَمِکۍ۔ تہٕ یہِ راج ترنگی، یہِ کٔمۍ چھِ لیٖچھمٕژ یہِ کِتاب؟ جواب چھُ، راج ترنگی چھےٚ کلہنن لیٖچھمٕژ، یعنی کہِ أمۍ کلہن پنڈتن لیٖچھمٕژ۔ پارٹ ترٛیٚیِم سوال یُس چھُ، یہِ چھُ، راج ترنگی کتھ زبٲنۍ منٛز چھےٚ لیکھنہٕ آمٕژ؟ حالانکہِ اَتھ کِتابہِ منٛز، اَتھ یُس یہِ سبق اَسہِ پوٚر کلہن، اَتھ منٛز چھُنہٕ لیکھِتھ یہِ کتھ زبٲنۍ، مگر یہِ چھِ اصل یہِ کِتاب، یہِ چھِ لیکھنہٕ آمٕژ سنسکرت زبٲنۍ منٛز۔ جواب چھُ اَمیُک، راج ترنگی چھےٚ سنسکرت زبٲنۍ منٛز لیکھنہٕ آمٕژ۔ یِتھ پٲٹھۍ گٔے یِم سوال نمبر 2، گۄڈٕنِکۍ ترٛےٚ یِم زَن پارٹ چھِ سوال، یِم گٔے مُکمل۔ یہِ کٔرِو تُہۍ یاد تہِ، اور اَکہِ لَٹہِ پَرٕ بہٕ بیٚیہِ سوالَن ہُنٛد جواب۔ چمپک کُس اوس؟ جواب، چمپک اوس کلہن پنڈتس مول۔ پارٹ دوٚیِم سوال، راج ترنگی کٔمۍ چھےٚ لیٖچھمٕژ؟ جواب، راج ترنگی چھےٚ کلہنن لیٖچھمٕژ۔ پارٹ ترٛیٚیِم سوال، راج ترنگی کتھ زبٲنۍ منٛز چھےٚ لیکھنہٕ آمٕژ؟ جواب، راج ترنگی چھےٚ سنسکرت زبٲنۍ منٛز لیکھنہٕ آمٕژ۔ اور أزیُک چھُ اَتھ باقٕے زٕ پارٹ، یِمن جواب چھُ لیکھُن، سُہ لیکھو انشاءاللہ پگاہ أسۍ۔ تہٕ آز گوٚو یُتُے، شُکریہ۔